السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست شاکِنگ انسیڈنٹس متعلق کتھ کرن وٲلۍ۔ یہِ بوٗزِتھ چھِ انسانس لگان شاک، یُس زن جسٹ نو وٕنۍ سپدیو سرینگرس اندر، یعنی سرینگرس منٛز چھِ اکھ جاے الہ باغ، تتی سپدیو یہِ واقعہ وٕنۍ۔ یعنی اکھ کوٗر، أمۍ کیٛاہ چھُ کوٚرمُت اتہِ؟ اصلی چھِ ٲسمٕژ روزن وٲج یہِ کرگِلٕچ، تہٕ پریزنٹ چھِ ٲسمٕژ آز یہِ سرینگرٕ۔ یہِ بوٗزِتھ چھُ اکھ انسان گژھان حٲران، کیٛازِ کہِ تۄہہِ آسیو وٕچھمُت اوترٕ پٮ۪ٹھ کۭتیٛاہ انسیڈنٹ سپدے سٲنِس کشمیٖرس منٛز۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یتھ زن ناو چھُ کٲشِر بوے۔ چوٗنٛکہِ تۄہہِ آسیو پتہ اوترٕ پٮ۪ٹھ کۭتیٛاہ انسیڈنٹ سپدے سٲنِس کشمیٖرس منٛز، زیادٕ بارہمولہس منٛز، یعنی گۄڈٕنیتھ سیٖرت جانن، پتہٕ بیٚیہِ أکۍ کورِ کُس قدم تُل، تۄہہِ آسیو پَے۔ یعنی وٕنۍ آیہِ اکھ نِوٕز سرینگر الہ باغ پٮ۪ٹھ، یعنی اکھ کوٗر، یہِ چھِ ٲسمٕژ اصلی کرگِلٕچ روزن وٲج، مگر آز چھِ ٲسمٕژ سرینگر یعنی الہ باغس منٛز، تہٕ أمۍ چھِ پننِس پانس پھٲسۍ دِژمٕژ، یعنی پننہِ زندگی کٔرمٕژ ختم آز۔ یہِ چھُنہٕ پوٗرٕ پتہ کینٛہہ أمۍ کیٛازِ تُل یہِ قدم، مگر اتھ پٮ۪ٹھ چھِ فی الحال انویسٹیگیشن چلان۔ یہِ لگہِ جلدی پتہ ٲخِر أمۍ کیٛازِ تُل یہِ قدم، چوٗنٛکہِ تُہۍ ٲسِو وٕچھان پٔتمیو کینٛہو ؤریو پٮ۪ٹھ کشمیٖرس منٛز چھِ واریاہ یِم کیس بڑان، یعنی ڈے باے ڈے چھِ واریاہ یِم کیس گژھان انکریز۔ اتھ چھِ واریاہ مین ریزن، یعنی ڈپریشن، سٹریس، کانٛہہ نفر چھُ یِوان کُنہِ چیٖز سۭتۍ تنگ، سُہ چھُ پتہٕ یہِ قدم تُلان۔ تہٕ أسۍ ہٮ۪کو نہٕ فی الحال ؤنِتھ کینٛہہ أمۍ کیٛازِ تُل یہِ قدم۔ بہٕ چھُو تۄہہِ میانہِ طرفہٕ یِہوٚے رِکویسٹ، یعنی ویڈیو بناونُک مقصد چھُ یِہوٚے، مہربٲنی کٔرِتھ اگر کٲنٛسہِ کانٛہہ تہِ سٹریس آسہِ، کُنہِ تہِ چیٖزس منٛز آسہِ مُبتلا، سُہ آسہِ آمُت تنگ پننہِ زندگی نِش، سُہ گژھِ نہٕ زٕہٕنۍ یُتھ قدم تُلُن، کیٛازِ کہِ سُہ گژھِ گۄڈٕنیتھ پننٮ۪ن گرِکٮ۪ن ہٕنٛدِس بارس منٛز سونٛچُن کہِ میانہِ مرنہٕ پتہٕ کیٛاہ کرن میٲنۍ گرٕ وٲلۍ۔ سُہ گژھِ اتھ بارس منٛز سونٛچُن، کیٛازِ کہِ کٲنٛسہِ چھُ آسان پننٮ۪ن گرِکٮ۪ن ہُنٛد سہارٕ، پتہٕ چھِ تٔمۍ سٕنٛدٮ۪ن گرِکٮ۪ن پٮ۪وان عمرِ پچھتاوُن۔ بیٚیہِ اگر دوستو تۄہہِ آسیو اتھ متعلق کانٛہہ راے، تُہۍ ہیٚکِو کمنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔